السلام علیکم ناظرین ندائی کشمیرس مز ونکس اخ بوڑ بار اخ سماجی کارکن ضلع کپوارس مز ونکس روزان اور لگاتار ام سز کت آسان ڈیولپمنٹ کے لحاظ ضلع کپوارس مز کم پارٹی کس ڈیولپمنٹ کر تم لحاظ کرو اس آز کت عبدالقیوم شیخ صٲب ست یم کہ ضلع کپوارک روزن ول سماجی کارکن ات مز کرو امس ونکس یت پنس پروگرامس من مدعو اور السلام علیکم سنس پروگرامس تم ورنو قیوم صٲب کہ ضلع کپوور اس ہمیشہ رود یہ سیاست بوڑ بار گڑھ یتھ اندر واریاہ سیاست دان آئی مختلف اندازس مز آئی تم لوکن اور مختلف اندازس مز نیک تمو ونیک تانت ووٹ لیکن اگر اس وچو ڈیولپمنٹ لحاظ اس ڈیولپمنٹ کریں ڈسٹرک کپوارس یا ہائیمچ کت کرو یا کلاروسچ کت کرو مختلف سیاست دانو مختلف وعد کرک لیکن تم کرک پور کی ات بارس مز چھس بہ تہ یہ ونان کہ کیا ضلع کپوور رودا ہمیشہ امو سیاسی لیڈرو ست بربادی گیا یا کن جائے ڈیولپمنٹ گئی تو کیا ات بارس مز ونان ات بارس مز یہ چیز ونان کہ آج تان لگ بھگ 30-40-50 ؤری گئی تو 50 ورین مز وچ بالکل بربادی تو یہ وچ نا کتن کہ قوما گھے تیت بڑ بڑ پروجیکٹ بنان بڑ بڑ یونٹ بنان تو مگر مجھ نظر مز بالکل کہین یم کن یہ ہائیمس مز کلاروسس مز لولابس مز ٹورسٹ اہن یتک لڑکہ نوجوان تم لگان ڈرگسس کن کتن تم لگان چرسس کن کتن تم لگان اصل کامہ کن تم ہیکن پن دہ پاسبل کرت اس ونکس بے روزگاری یا اس ونو کہ ڈیولپمنٹ چھ سنس کپوارس مز یا یت لولابس یا کلاروس کس یا ہایومس مز گمت امیک ذمہ دار کس کیا تم سیاست دان چھا یمو ووٹ نیک اور یہ وعدہ کرت کہ اس حظ کرو ڈیولپمنٹ اس حظ بناو سڑک روڈ بجلی باقی چیز لیکن تم آئی نا پتہ تم وعدہ تہ گئی پور کی تو کیا ونان ات بارس مز تو کیا یژھان ونن ات بارس مز یہ ون کہ بالکل آ تہد وعدہ یم تہ وعدہ تمو لوکن ست کرک تم آئی بالکل غلط بے بنیاد قرار دین کہ تہذ کس تمو کت مک سو درائے بالکل غلط پوز گئی تہذ کت کہیں پج برو کن وچ تم ونکس پکان نئیس الیکشنس پہ یل ونیک تین 40 ورین مز لکن ہند وعدہ پور گئی نم یوکن کت گھن تم وعدہ پور یت پہ واتان سری نگر روڈ تمے وچمت ونکس یت پہ لگان 3 گھنٹہ سری نگر تام اس پیشنٹ پیوان ریفر کرن سری نگر سہ واتان سیک پور کولن گام پہ پیوان سہ واپس پھرن کہ یہ سا گو ڈیر اگر ات روڈ آسانک آز برو 30 ؤری 40 ؤری بنامے 4 ویل آسک بنومت ریلوے آسے یور آمز تم کن پتھ مے باسان اس برابر 50-60 ؤری پتھ بہت دراس اوتر پانس سری نگر صبح دراس بہ 9 بجے بہت ووتس برابر 12:30-1 بجے ووتس بہ سری نگر مے گو آز واریاہ ٹائم 30-35 ؤری گئی مے وچان کہ ڈسٹرک کپوور تتھے پٲٹھۍ یت پٲٹھۍ 50 ؤری برونٛٹھ اوس روڈ تمے مارکیٹس مز تہ روڈ تمے جام ہیکان گژھِتھ کیا ات کیا کر ایس ایچ او صٲب یا ایس پی صٲب یا ڈی سی صٲب ہیٚکہِ نہٕ کِہیٖنۍ کٔرِتھ کیازِ یم تہِ وقتس پٮ۪ٹھ یِم سٲنۍ حُکمران ٲسۍ چاہے نیشنل کانفرنس اوس PDP اوس یِمو کوٚرُکھ نہٕ بالکل ڈسٹرک کپوٲرِس سۭتۍ تیوٗت توجہ دِتُکھ نہٕ یِمو بالکل حظ کِہیٖنۍ ییٚتہِ ٲسۍ ہسپتال تِم نِیَکھ بیٚیَن جایَن یونیورسٹی آس بیٚیہِ کینٛہہ اوس کِہیٖنۍ ووت نہٕ یور حظ تو دوٚیِم چھُ یہِ چیٖز مسلہٕ وٕنکیٚنس چلان یتھ نوٚو یُس گٔے بیٚیہِ سیاست کھڑا حظ میون مُدا تہٕ مقصد چھُ اکُے چیٖز حظ مےٚ اوس نہٕ یتھ منٛز یِنٕچ ضروٗرت حظ کِہیٖنۍ کہ میون مقصد چھُ اکُے چیٖز کہ بہٕ چھُس دپان کہ ڈسٹرک کپوٲرِس منٛز گژھِ واریاہ کینٛہہ گژھُن ییٚمہِ کِنۍ سٲنۍ نوجوان ونکیٚنس لٔگمٕتۍ چھِ غلط کامٮ۪ن پتہٕ یِمن گژھِ سُہ غلط کٲم مٔشِتھ حظ کہ یِم پکہن اصلٕچ وتہِ پٮ۪ٹھ اگر ونکیٚنس ڈسٹرک کپوور سونٛچہِ یِم وٕچھن پٔتمٮ۪ن 30-40 ؤرین منٛز دِتۍ اَسہِ ووٹ اَسہِ کیٛاہ آو تِمن ووٹن ہُنٛد جواب واپس ڈسٹرک کپوٲرِس خاص کر وٕچھو أسۍ دِمو پننس ہایمس پٮ۪ٹھ حظ مےٚ چھُ باسان 1997 منٛز چھُکھ اَسہِ قصبہ ہایما برانچ نِمُت ییٚتہِ حظ 1997 پٮ۪ٹھ أزیُک تام واتنووُکھ سُہ حظ سۄلکوٹ پٮ۪ٹھ واتنووُکھ سُہ کۄپوور حظ ٹاونس منٛز چھُ کران فنکشن حظ مےٚ تہِ گوٚو آز 2 ؤری حظ پکان ییٚتِکۍ لوٗکھ چھِ تِم چھِ دۄہے یِوان کالہٕ تہِ صُبحس تہِ تُہۍ کٔرتو مہربٲنی یہِ دِتو یہِ بینک اَسہِ واپس مگر اَسہِ چھُنہٕ سُہ بینک حظ تران واپس کینٛہہ یِم تہِ سٲنۍ ییٚتہِ ٲسۍ MLA ٲسۍ یا منسٹر آے یور عمر عبداللہ صٲب آو یور یتھ ہایمس قصبہ ہایمس منٛز 2008 منٛز آو سُہ تٔمۍ کوٚر ییٚتہِ اکھ جلسہٕ اکھ یتھ منٛز تٔمۍ ووٚن دوٚپُن بہٕ ہسا کرٕ DG بھرتی ییٚتہِ بہٕ ہسا کرناوکھ ییٚتِکۍ نوجوان ہسا نِمکھ بہٕ مِڈل پاس
مےٚ چھُنہٕ باسان تٔمۍ سُنٛد سُہ وعدٕ کوٚت گوٚو تِژ پھِر یُس سُہ وعدٕ تٔمۍ کوٚر ییٚتہِ کٮ۪ن نوجوانن سۭتۍ کہِ بہٕ ہسا کرٕ اکھ بوٚڑ بار بھرتی ہسا کرٕ بہٕ ییٚتہِ یتھ قصبے ہایمس منٛز کہ یِم تہِ ییٚتِکۍ لڑکہٕ چھِ یِم ہسا پکناوکھ بہٕ برونٛٹھ یِمن ہسا دِمو روزگار مگر مےٚ چھُ باسان وٕنکیٚنس MA کٔرِتھ BEd کٔرِتھ تِم چھِ وٕنکیٚنس بٮ۪کار حظ تِم چھِ لٔگۍ مٕتۍ غلط کامٮ۪ن سۭتۍ اگر تٔمۍ ییٚتہِ 10 نفر آسان SPO لٲگۍ مٕتۍ أسۍ ٲسۍ تتھ سۭتۍ واریاہ شُکر گُزار مگر تس سُنٛد وعدٕ تہِ درٛاو بِلکُل غلط آز چھِ تِم بیٚیہِ گٔمٕتۍ کھڑا کہ اَسہِ دِیِو سُہ ووٹ ییٚلہِ تِم ووٹ نِوان چھِ پتہٕ چھِنہٕ یِمن لُکن ہٕنٛز کامہِ حظ گژھان کینٛہہ خاص کر ونہٕ بہٕ یتھ پننس قصبے ہایمس منٛز پنچایتس منٛز یتھ حلقس منٛز ییٚتہِ چھِ وٕنکیٚنس تِم تہِ گام حظ 2-3 گام کُپوارِ پٮ۪ٹھ چھِ 4.5 کِلوٗمیٖٹر دوٗر حظ بہٕ چھُس ییٚتہِ گژھان حظ ناگی مالا چھِ اکھ گام حظ تتھ چھِ تقریٖبن 30-35 گرٕ حظ یِم وٕنکیٚنس حظ بِلکُل نالہٕ اکھ وسان تتھ چھِ ہیٚرِ آسان ہوٗنۍ حظ موٚمٕتۍ ناپٲکی آسان تتھ کۄلہِ منٛز حظ مےٚ وٕچھ تِہنٛز تِم مسرات تمہِ منٛز کھالان حظ سُہ تریش تہٕ سُے چٮ۪وان حظ گرِ وٕنیُک تام چھِ تِمن واٹر سپلاے تہِ گٔمٕژ تُہُنٛد الزام چھُ یِہے کہِ اَسہِ حظ دِژے ووٹ اَسہِ حظ بنایے پنٕنۍ یِم اَسہِ لیٖڈر بنایہِ یِم اَسہِ بڑٮ۪ن بڑٮ۪ن ایوانن منٛز سوٗزۍ لیکن تمہِ پتہٕ کوٚرُکھ نہٕ تِمو یِمن لوٗکن کُن توجہ یِمو لوٗکو تِمو امہِ باپتھ ووٹ چھِکھ دِتمٕتۍ ڈیولپمنٹ باپتھ یا تِمو تریشہِ باپتھ دِتِکھ ووٹ روڈو باپتھ دِتِکھ بجلی باپتھ بجہِ بجہِ انڈسٹری گژھن بے روزگاری گژھِ ختم تِم کامہِ کرِ نہٕ یِمو سیاست دانو کینٛہہ وٕنکیٚنس چھِ بیٚیہِ الیکشن یِنہٕ وٲلۍ اسمبلی الیکشن چھِ یِنہٕ وٲلۍ اتھ بارس منٛز کیاہ چھِ تُہۍ ونان اگر نیشنل کانفرنسٕچ کتھ کرو بار بار روٗدۍ تِم بڑٮ۪ن بڑٮ۪ن یِمن اقتدارن منٛز اور اقتدار روٗدۍ تِمن اتھِ لیکن تُہۍ چھِو یہِ پننہِ زبٲنی ونان کہِ ہایہُم علاقہٕ یا ڈسٹرک کپوارہ ہمیشہِ اگنور کرنہٕ چاہے أسۍ ہسپتالن ہٕنٛز کتھ کرو اگر أسۍ ضلعے ہسپتال وٕچھُن کۄپوارِ سب ڈسٹرک ہسپتال بوڑ لیکن تتہِ یُس أنٛدرٕ فیسلٹی تِم فیسلٹی چھِنہٕ وٕنکیٚنس مان ژٕ مےٚ باسان أکِس PHC یس منٛز تہِ چھِ تِم فیسلٹی یِم تتہِ چھِ حالانکہِ اگر تتھ ہسپتالس منٛز تِم فیسلٹی گژھن آسہِ یِم تتھ منٛز آسہِ گژھن لیکن تِم چھِنہٕ کینٛہہ تتھ بارس منٛز تہِ اگر أسۍ وٕچھو نیشنل کانفرنسن یِم تہِ اقتدار رٔٹۍ تِمن اقتدارن منٛز روٗزِتھ کٔرِکھ نہٕ تِمو ڈیولپمنٹ لحاظ ضلعس منٛز کٲم کینٛہہ تمہِ سۭتۍ چھِ سٲنۍ نوجوان تہِ وٕنکیٚنس بربٲدی کُن لمان یعنی ڈرگسس کُن لمان تُہُنٛد الزام چھُ یِہے کہِ نیشنل کانفرنس کٔر نہٕ یہِ کٲم کینٛہہ ییٚتہِ نہ حظ بِلکُل نہ حظ نیشنل کانفرنسن کٔر نہٕ کانٛہہ کٲم حظ ییٚتہِ تِہنٛدۍ ٲسۍ ییٚتہِ MLA تہِ مِنسٹر تہِ روٗدۍ تِم واریاہس ٹایمس مگر یتھ ڈسٹرک کۄپوٲرِس کُن خاص کر یتھ ٹاونس کُن اتھ کُن دِتُکھ نہٕ بِلکُل سۄ دلچسپی کِہینۍ اگر ییٚتیُک ہسپتال وٕچھو عام نفر چھُ واتان غریٖب حظ تٔمِس چھُنہٕ آسان کِراے تہِ کینٛہہ چندس منٛز تٔمِس چھُنہٕ دوہسٕے یوت آسان پونٛسہٕ تہِ کینٛہہ اگر یِمو سانیو یِمو لیٖڈرو منسٹرن عمر صٲبن یا فاروق صٲبن آسہِ وٕنیُک تام ڈسٹرک کۄپوٲرِس منٛز اگر یِم 6 سیٖٹ چھِ یہِ ہسا چھِ دپان بہٕ ہسا نِمہٕ 6 ہٕنٛز 6 سیٖٹ مگر یہِ کتھ بنیٲدس پٮ۪ٹھ نہٕ یہِ 6 سیٖٹ حظ گۄڈٕنیتھٕے وٕچھتن یہِ ڈسٹرک کۄپوٲرِس منٛز تھوٚومُت کیاہ چھُس أمۍ کیاہ چھُ تتہِ تھوٚمُت لُکن ہٕنٛز سہوٗلیت کیاہ چھِ تھوٚمُت یتھ حظ گٔے تھوڑا بہت گٔے ؤری 1-2 ؤری حظ ینہٕ پٮ۪ٹھ فیاض صٲب آو اور حظ تہٕ تٔمۍ حظ آیہِ اور مِشیٖن کینٛہہ لُکن حظ میلۍ رۄپیہِ منٛز 8-12 تانۍ لٲج تِمن سہوٗلیت گژھنہِ کہِ نتہٕ اوس معموٗلی ٹیسٹ باپتھ پیٚوان گژھُن حظ کوٚت آسہِ سرینگر تہٕ یتھ کُن أسۍ واریاہ وٕچھو وٕنکیٚنس حظ کہِ کۄپوارہ ٹاوُن یُس چھُ بِلکُل حظ چھُ بربٲدی منٛز سُہ ٹاوُن حظ کانٛہہ کٲم چھکھ نہٕ یِمو تِژھ حظ کٔرمٕژ یتھ منٛز سٲنۍ نوجوان گژھان نفر 100 گژھان یِمن حظ روزگار اکھ میلہِ ہے بجہِ بجہِ یونیورسٹی حظ چھِ بجہِ یِم کمپنی حظ چھِ یِمن منٛز حظ بچہِ چھِ گژھان یِمن منٛز نوکری ہٮ۪کان تِم کٔرِتھ زیادٕ ونہو نہٕ أسۍ کینٛہہ چلو گورمینٹ نوکری تہِ اگر ٲس نہٕ کینٛہہ مگر تھوڑا بہت کیازِ کھوجکھ نہٕ یِمو کۄپوٲرۍ ڈسٹرکس منٛز تِژھ فیکٹری یِمن منٛز ییٚتِکۍ نوجوان گژھان تِم کماوان پنُن روزگار تمہِ نِش روٗدۍ تِم بِلکُل حظ پتھ کیاہ تُہۍ چھِو یہِ مانان ینہٕ پٮ۪ٹھ ییٚتہِ گورنر راج گوٚو ینہٕ پٮ۪ٹھ 370 تہٕ 35 ختم کرنہٕ اور تمہِ پتہٕ آیہِ ییٚتہِ عام یِم لُکھ چھِ وٕنکیٚنس یِم تہِ سکیٖم چھِ تِم آیہِ آن لاین لُکن تام واتناونہٕ چاہے أسۍ کرو راشن کارڈن ہٕنٛز کتھ چاہے PMAY چہِ کرو کتھ مختلف سکیٖم آیہِ وٕنکیٚنس مرکز کہِ طرفہٕ جموں کشمیٖرس منٛز لانچ کرنہٕ یِمن ہٕنٛدۍ واریاہ لُکھ چھِ وٕنکیٚنس فٲیدٕ تُلان کیاہ تۄہہِ چھُو باسان برٛونٛہمِس سرکارس تہٕ أزکِس سرکارس منٛز کینٛہہ ڈسٹینس پانہٕ ؤنۍ کینٛہہ فرق اَسہِ چھُ باسان واریاہ فرق چھِ أزکِس سرکارس منٛز یِم کامہِ نہٕ زٕہٕنۍ آسہٕ گژھان تِم کامہِ چھِ اَسہِ گژھان وٕنکیٚنس حظ بہٕ وَنہٕ اَکُے چیٖز کہِ یِم کامہِ اَسہِ وٕنکیٚنس کرِ یتھ قصبے ہایمس منٛز یِمو کارن اَسہِ وٕچھ 40 ؤری گٔے اَسہِ حظ یتھ لِنک روڈ قصبہٕ ہایما 40 ؤری گٔے اتھ ونان حظ اَسہِ ترٛٲوتو اتھ میکڈم مگر میکڈم گوٚو نہٕ اتھ روڈس حظ کِہینۍ مگر أسۍ چھِ وٕنکیٚنس واریاہ شُکر گُزار RMB یُک تہِ عرفان صٲبُن چیرمین سُنٛد تہِ DC صٲبُن تہِ فیاض صٲبُن تہِ تٔمۍ کوٚر اَکُے چکر یور مےٚ چھُ باسان کہِ یِتھ پٲٹھۍ سُہ یتھ سٲنِس ہایمس منٛز نظر چھِ دِوان سُہ چھُ دپان تُہُنٛد ہایم چھُ بِلکُل پتھ حظ یِمو کوٚرمُت کیاہ چھُکھ ییٚتہِ
مے باسان کہ نظر مز 1999 مز لوگمت یہ آرمی کیمپ اخ تک سکول زٕ تم سکول تہ ہیٚکِکھ نہٕ یِمو مِنسٹرو یلہٕ کٔرِتھ کینٛہہ یِمن منٛز بچہِ پرہن پتہٕ اوس اکھ روڈ حظ یِوان منٛزہاٹ پٮ۪ٹھ گژھان اوس بٹپور روڈ حظ 1999 منٛز کوٚرُکھ سُہ بنٛد حظ تتھ لوگ آرمی کیمپ حظ پتہٕ یِم نیشنل کانفرنسٕکۍ یا پی ڈی پی یِکۍ مِنسٹر یِوان ٲسۍ یور یِم ٲسۍ نِوان یتھ آیمس منٛز حظ ووٹ مگر لوٗکن ہٕنٛز آسٲیِش سوٗنٛچکھ نہٕ تِمو زٕہٕنۍ حظ تِمو وٕچھُکھ نہٕ کینٛژھن کہِ یِمن گژھِ یپٲرۍ آسٲیِش گژھٕنۍ وانی محلہ چھِ یپٲرۍ حظ تِمن چھُ توٚملہٕ بۄہرِ حظ لگان ₹100 حظ یپٲرۍ کِراے پیٚوان شاٹپوٗرۍ کِنۍ نِنۍ پتہٕ منٛزہاڑ واتُن پتہٕ چھِ تِمن توٚملہٕ بۄہرِ حظ واتان گرٕ تتھ برعکس وٕچھتو تُہۍ کوٚمہِ صٲب بہٕ رُکاو تُہٕنٛز کتھ منٛز پیٚیہِ مےٚ بیٛاکھ کتھ ینہٕ پٮ۪ٹھ 3 ٹیر سسٹم بنیو جموں کشمیٖرس منٛز یعنی کہِ پنچایت راج کوٚرُکھ قٲیِم سرکارن اگر أسۍ وٕچھو پنچایت چھِ اکھ سُہ گورمنٹ وٕنکیٚنس أکِس پنچایتس منٛز آسان ییٚمیُک چیف منسٹر چھُ سرپنچ آسان أمِس چھِ آسان پتہٕ تِم ممبر یِم منسٹر لیولہِ پٮ۪ٹھ چھِ آسان اگر أسۍ وٕچھو ڈیولپمنٹٕکۍ لحاظ سرکارن یُس یہِ قدم تُل کہِ پنچایت راج کٔرِو سُہ لاگوٗ پنچایتن دِتِکھ پاور آز یُس تہِ کانٛہہ کٲم یُس تہِ کانٛہہ چیٖز کانٛہہ پلاننگ چھِ چاہے سُہ کُنہِ تہِ کیاہ چھِ ونان محکمٕچ چھِ سُہ چھُ کران پنچایت وٕنکیٚنس سُہ چھُ گرام سبھا یِوان بُلاونہٕ تتھ منٛز چھِ یِوان گرام سبھس منٛز ڈسکس کرنہٕ مختلف ڈپارٹمنٹن سۭتۍ مختلف کامہِ چھِ یِوان تُلنہٕ چاہے تِم پی ایچ ای ہٕنٛز چھا چاہے تِم روڈ چھا چاہے تِم ٹرانسفارمر چھا چاہے تِم باقٕے ڈیولپمنٹ یا ہیلتھ چھا یا کانٛہہ تہِ ڈپارٹمنٹس مُنسلک کانٛہہ تہِ کٲم چھِ سُہ چھِ یِوان تُلنہٕ کیاہ تۄہہِ باسان ینہٕ پٮ۪ٹھ پنچایت راج قٲیِم گوٚو یِمو سرپنچو تہٕ یِمو وارڈ ممبرو یا کُنہِ تہِ جایہِ یتس تہِ یِہنٛز گرام سبھا گٔے یہِ چھا سکسیسفُل گامس چھا فٲیدٕ علاقن چھا فٲیدٕ یِمن وارڈن چھا فٲیدٕ علاقس چھا لُکن چھا فٲیدٕ امہِ سۭتۍ باسیو تۄہہِ کانٛہہ چیٖز کانٛہہ بہتر گژھان یا بیٚیہِ کیٛاہ چھُ گژھان امہِ سۭتۍ امیُک کارن حظ چھُ اکُے چیٖز کہِ یِم تہِ سرپنچ وٕنیُک تام بنے أسۍ ہٮ۪کو ؤنِتھ یہِ چیٖز حظ کہِ سرپنچ چھِنہٕ سٲری حظ ہے کینٛہہ یِم چھِ 5 یِم چھِنہٕ برابر حظ کینٛہہ اتھ منٛز چھُ لۄکُٹ تہِ بہٕ چھُس ونان سرکارن تُل یہِ اکھ سُہ سسٹم اتھ منٛز چھا لُکن فٲیدٕ عام لُکن حظ چھُ اتھ منٛز فٲیدٕ حظ مگر سرپنچ گژھِ حظ لایقہِ کار آسُن لایقہِ کار ییٚلہِ سرپنچ آسہِ سُہ سونچ امہِ خٲطرٕ کیاہ پزِ أکِس سرپنچس کرُن پننہِ پنچایت چلاونہٕ باپتھ لُکن ہٕنٛدۍ مسلہٕ حل کرنہٕ باپتھ لُکن ہٕنٛدۍ یِم ضروٗریات زندگی لُکن چیٖز چھِ یا ڈیولپمنٹ چھِ یا ہیلتھ چھُ یا کانٛہہ تہِ کیاہ پزِ أکِس سرپنچس کرُن سرپنچس پزِ ہے اکُے چیٖز کرُن کہِ تٔمِس پزِ ہے یتھ پننِس حلقس منٛز وٕچھُن کہِ اگر میٲنِس حلقس منٛز خاص کر پتہٕ ہٮ۪کو باقین حلقن منٛز حظ أسۍ ؤنِتھ تِمن چھُ پتہے پتہٕ ییٚلہِ أمۍ پننہِ حلقٕچ کتھ وۄنۍ باقٕے سرپنچن تہِ پزِ سونچُن کہِ اگر أمۍ پننہِ حلقٕچ کتھ کٔر سرپنچ سٕنٛز کتھ اسہِ تہِ کیاہ پزِ کرُن اگر اسہِ ییٚتہِ کینٛہہ معاملات ٲسۍ آبٕکۍ ٲسۍ یا بینکُک اوس یا روڈُک اوس یا پاورُک اوس یا باقٕے کینٛہہ معاملات ٲسۍ امہِ خٲطرٕ چھُنہٕ سون سرپنچ لایقہِ کار حظ بالکل کِہینۍ کیازِ بہٕ چھُس مےٚ ووٚن جنرل سوال مےٚ ووٚن کہِ گورمنٹن تُل اکھ اصل سسٹم اکھ کہِ 3 ٹیر سسٹم 3 ٹیر سسٹمس منٛز بنے پرٛٮ۪تھ جایہِ گٔے یِم الیکشن پنچایت الیکشن منٛز آیہِ سرپنچ بناونہٕ وارڈ ممبر آیہِ بناونہٕ بہٕ چھُس ونان امہِ سۭتۍ چھا عام لُکن فٲیدٕ علاقس منٛز یا پنچایتن منٛز امہِ سۭتۍ گٔیا کینٛہہ چینج آیا برٛہمہِ نِش برٛہمہِ نِش حظ آیہِ چینج آیہِ برٛہمہِ نِش حظ واریاہ چینج آیہِ یُس تہِ کٲم ٲسا کہِ نہ اتھ منٛز آیہِ واریاہ چینج حظ اگر أسۍ پتہٕ کرو تمہِ پتہٕ گٔے بی ڈی سی الیکشن ییٚتہِ ڈی ڈی سی الیکشن گٔے تِم آیہِ بناونہٕ اور مختلف جاین آیہِ مختلف نُمٲیندگی دِنہٕ ایس ٹی یس آیہِ پنٕنۍ عام لُکن ریزرویشن آیہِ دِنہٕ تمہِ باپتھ چھُوا تۄہہِ باسان نہ بالکل نہٕ کِہینۍ بالکل نہٕ کانٛہہ چینج بالکل نہٕ کِہینۍ یہِ گورمینٹ پتہٕ چھا دِوان کہِ نہ تہِ چھُنہٕ واتان یور حظ کینٛہہ مطلب تُہۍ چھِو ونان وۄنۍ تہِ چھُ تُہُنٛد سوال کہِ سُہ چھُنہٕ واتان نہ بالکل عام لُکن نِش چھُنہٕ واتان بالکل حظ کِہینۍ تُہۍ وٕچھِو 1987 پٮ۪ٹھ أزیُک تام یِم تہِ مِنسٹر ٲسۍ چاہے ییٚلہِ نہٕ مِنسٹر اوس دِتُکھ یِم کیاہ دِنۍ یِم کیاہ حظ ہٮ۪کن دِتھ نہ ہیٚکہِ سرپنچ دِتھ نہ ہیٚکہِ ڈی ڈی سی دِتھ کٕہٕنۍ چھُنہٕ ہٮ۪کان دِتھ حظ اَسہِ چھُ ییٚکیاہ ییٚتہِ حظ قصبہ ہایما تُہۍ وٕچھتو یِم کیاہ یہِ چھُ ڈی ڈی سی یا چیرمین یا کانٛہہ تہِ اکھا چھا نیران اَمہِ علاقہٕ خٲطرٕ حظ یہِ چھُ مین سینٹر حظ اَسہِ چھُ پیٚوان پٹھوٲرِس نِش واتُن حظ سلکوٹ چھُنہٕ سُہ سمکھٲنی حظ سٲنِس غریٖبس سُہ چھُ 10 دۄہ 15 دۄہ چھِ تس لگان حظ تتہِ پرٛارنس منٛزٕ چھُ بیاکھ سوال PMAY اگر أسۍ کتھ کرو یُس کہِ پردھان منتری یوجناہس تحت آیہِ واتہِ دِنہٕ مکان ریشہِ مکان حالانکہِ اگر أسۍ وٕچھو 40 ؤرین منٛز آیہِ نہٕ ییٖتۍ آیہِ واتہِ دِنہٕ أکِس بلاکس کینٛہہ ییٖتۍ آسہِ أکِس حلقس آیہِ دِنہٕ یُس کہِ سرکارن واریاہ بوٚڑ فٲصلہٕ کوٚر یتھ منٛز أکِس پنچایتس کُنہِ جایہِ 50 کُنہِ جایہِ 60 کُنہِ جایہِ آیہِ 100 کیس تہِ دِنہٕ اکھ قٕسط آو تِمن 50 ساس تراونہٕ مرکزی سرکار کہِ طرفہٕ تۄہہِ باسان کہِ یہِ تُل اکھ سرکارن اکھ بوٚڑ بار تِمن لُکن غریٖب لُکن کِس اکھ بوٚڑ بار کیاہ چھِ اتھ ونان اصل مقصد ییٚمہِ سۭتۍ لُکن فٲیدٕ آو مقصد تُلُن نہٕ ییٚتہِ حظ غریٖبو کِہینۍ بالکل نہٕ حظ کِہینۍ ییٚتہِ چھُ واتان أسۍ چھِ لگ بگ حظ 300 چوٗلہٕ چھِ 300 چوٗلو منٛز حظ آسہِ وٕنکیٚنس تقریٖبن گرٕ 100-150 یِم حظ وٕنکیٚنس جھونپڑٮ۪ن منٛز چھِ کینٛہہ نفر بِہِتھ تقریٖبن چھِ میانہِ نظرِ منٛز حظ یِمن نہٕ وٕنکیٚنس گرٕ چھِ کینٛہہ تِم چھِ 20-25 گرٕ حظ ییٚتہِ چھُکھ دِتمٕتۍ 1 کِنہٕ 2 آیہِ وے کیس باقٕے چھُنہٕ کٲنٛسے سُہ کیٛاہ وجہ چھُ
وجہ یہ کہ دپان اس آو اکوئی زی آئے اس ہیکو نا علاوہ دت کہین یل پتہ گورمنٹ سوز یہ علاوہ کیا علاوہ ہیکو نا انتھے کن جائے. یم ونکس ندائی کشمیرس مز سن خاص یتھ سٹیڈیمس مز ونکس اس منسلک مہمان یم کہ ہائی ضلع کپوارس مز روزان سماجی کارکن اور یمو کورک اس ڈسکس آز اس ڈیولپمنٹ لحاظ گئی اس آز ڈسکس اور یمو وونک کہ کیا پز أکس سرپنچس کرن یا لوکن کیا پز کرن اور گرام سبھا یم اس کران تمن مز چھا لوکن فائدہ نچا تم باپت کرک یمو مے سۭتۍ کتھ دیو اجازت تٔتھۍ سۭتۍ بٹ الطافس خدا حافظ. قیوم صٲب اکھ سوال چھُ سون کہ اگر اس وچو سیاست یس سیاسی پارٹی ونکس بے رخ کران ضلع کپوار کن مختلف علاقن مز بج بج میٹنگ چاہے نیشنل کانفرنس کرو کت چاہے کانگریس کرو کت چاہے پی ڈی پی کرو کت مختلف پارٹی مختلف لوکن نش گھت اور پن یم تم مینیفیسٹو پارٹین ہند تم ہتھ اور لوکن ونان کہ ووٹ ترو یا بی کھانا سپورٹ کرو ام حوالہ کیا تھی ونان. اگر اس نیشنل کانفرنس کت کرو ضلع کپوارس مز رود ہمیشہ برسر اقتدار نیشنل کانفرنس بڑ بڑ منسٹر اور مختلف محکمن ہندس اقتدارس مز رودم اور تم پتہ کیا تھی ونان آج بی لوکن نش گژھان کیا چیز ہتھ گژھن لوکن نش اور لوک کت پہ کرن امن سیاستدان پہ بی بھروسہ اک لٹ مے ون تو شیخ صاحب ات بارس مز کیا تھی ونان. السلام علیکم. مے سمجھ کتن کہ کل اخ داستان ہتھ صبح بیاکھ داستان ہتھ کہ لوکن کۭژاہ دلیل ونان پزچ تو افزچ مگر یس برونٹ سیاست کران سو سیاست مکلے. آز اگر اس گۄڈنیتھٕے وٕچھو یِمو کۄپوور بنومُت کۄپوور ڈسٹرک بنومُت بیوقوٗفس کہ بیوقوٗفی سان ٲسۍ یِم نِوان 6 سیٖٹ یا 4 سیٖٹ یا 3 سیٖٹ تہٕ ووٹ ٲسۍ دِوان 20,000 25,000 اکھ کینڈِڈیٹ اوس نِوان کۄپوور ڈسٹرکس منٛز اکھ کینڈِڈیٹ چاہے لولابس منٛز چوگی بلس منٛز ٹنگڈارس منٛز یا ہندوٲڑِس منٛز لنگیٹس منٛز کُنہِ تہِ جایہِ ٲسۍ نِوان ووٹ. یم اورک لوک چاہے ساؤتھک سرینگرک ام روزان بائیکاٹس پہ ووٹ کس دان ووٹ دان ڈسٹرک کپوور یا ڈسٹرک کپوورس کن وچو کہ ڈسٹرک کپوور کورک نظر انداز ووٹ دت کپوورس فائدہ دتک ڈسٹرک یتھ سرینگرس سرینگرس اننت ناگس کپوور تھوک بالکل نظر انداز کر. اگر یہ گۄڈنیتھٕے نمو ہسپتالچ کت کہ ہسپتال وچو مے باسان کمے 2-3 ؤری ین پہ یہ گورنر راج گو تن پہ وٲژ تر ہسپتالس مشینری وٲژ تر تم برہم اگر وچو اگر کرو کت مز وونو تمہیں اخ سوال راجیہ سبھس مز رود میر فیاض صٲب تہ کیا تمو کر نا یم ڈسٹرک باپت کم یا یم ہسپتال باپت یا یہ ڈیولپمنٹ باپت. ہاں ہسپتالس مز کر کم تک شکر گزار کیا بہت پان مارکیٹس مز یم مشین تک ہسپتالس مز پتم 30 ورین یا 40 ورین کتن تم کر 2 ورین مز یا ورس مز کر تم مشین آن تتنس بیٚیہِ تہِ چھُ سُہ کران تسُنٛد برادر تتہِ چیئرمین کپوور ٹاونس مز مگر مے باسان تم واریاہ کٲم کران کپوور ڈسٹرکس مز. سوال میون کہ بیٚیہِ یِنہٕ وول الیکشن اسمبلی مز اسمبلی ہُنٛد الیکشن گژھن وول کشمیرس مز کپوارس مز گۄڈنیتھٕے سیاست شروع اور آز میٹنگ چلان ات بارس مز کیا تھی ونان یہ ونکس نیشنل کانفرنس پی ڈی پی پیپلز کانفرنس کانگریس بی جے پی اپنی پارٹی مختلف پارٹی لوکن نش گژھان تُہۍ کیاہ چھِو ونان تُہنٛز یُس یہِ ایکسپیرینس تجربہٕ چھُ تُہنٛد کہ تُہۍ کیاہ چھِو ونان لوکن کیاہ پزِ کرُن اینوَلس الیکشنس مز. اینوَلس الیکشنس مز پزِ لوکن اکُے چیٖز کرُن کہ گۄڈنیتھٕے دِتُکھ ییٚتہِ پارلِمنٹ ممبر اسہِ شریف دین شارق صٲب تمہِ پتہٕ دوٚپُکھ اکبر صٲب مے باسان تس اکبر صٲبن وٕچھ نہٕ اَسہِ خواب تہِ یتھ کپوور ڈسٹرکس مز کتھن أسۍ وٕچھو نہٕ سُہ خٲب مٔنٛزۍ تہِ آو نہٕ سُہ زٕہٕنۍ اگر تٔمۍ ڈسٹرک کپوورس مز ووٹ نی تس پزِ نا اکھ چکر یا 2 چکر یتھ کپوور ڈسٹرکس مز کرُن چاہے لولابس مز ہاے ہیمس مز بوٚڑ گڑٕ چھِ دپان کہ ہاے ہیمس چھِ یِمن لیٖڈ دِوان نیشنل کانفرنسس مے باسان کہ چاہے عمر صٲب چھِ یا فاروق عبداللہ صٲب چھِ کۭتیاہ وعدٕ کران یِم لُکن سۭتۍ غلط. میرے کو دکھا انہوں نے کیا کیا آج تک ہمارے ساتھ کون سا سلوک ان لوگوں نے کیا. انہوں نے بولا عمر صاحب نے بولا ہم ڈی جی بھرتی کریں گے یہاں پر ہم بے روزگاری ختم کریں گے. جب یہ کرسی پر آ رہا تھا یہ بولتا ہے کشمیر جو ہے یہ باہر کا اٹوٹ انگ ہے. آج ان کے پاس کرسی نہیں ہے آج بول رہا تھا کشمیریوں کو کہ کشمیر کا مسئلہ حل کرو دفعہ 300 واپس دے دو. انہوں نے دفعہ 370 کیوں نہیں پرمٹ کیا اس ٹائم آج لوگوں کو کیوں بیوقوف بنا رہا تھا کہ ہم دفعہ 370 واپس دیں گے. اس بارے میں ان لوگوں سے میں پوچھنا چاہتا ہوں
चाहे उमर साहब हो, फारूक साहब हो, जो भी हो, मैं पूछना चाहता हूं उनसे कि आज किस तरीके से आप वापस लाएंगे दफा 370? अगर आप 50 साल रहे हुकूमत में, या 30 साल या 40 साल, पहले तो आपने पहले पोजीशन हमारा खत्म कर दिया। जिस टाइम हमारे को अपना वजीर आजम था, वो वजीर आजम भी लिया हिंदुस्तान ने वापस। उसके बाद मिला हमारे को वजीर आला, वो वजीर आला भी हमारे पास है नहीं आज इस टाइम में। इन लोगों ने हमारे गरीब लोगों के साथ बहुत नाइंसाफी किया। यहाँ के लोगों को ये बेवकूफ बना रहा था, कश्मीरी के लोगों को, कि हर रोज ये झूठे वादे बोल रहा था कि हम ये काम करेंगे, वो काम करेंगे, लेकिन जब मुद्दा आता है, मुद्दे के बाद ये लोगों के पास नहीं आ रहा था। हमारा जो डिस्ट्रिक्ट कुपवाड़ा है ये बिल्कुल पीछे चल गया, आगे नहीं चल गया। हमारा रोड देखो, जब हम कुपवाड़ा से श्रीनगर जा रहे, रोड वही है जो आज से पहले 30 साल या 40 से। इल्जाम है कि मुख्तलिफ पार्टियों पर, हम यहाँ नेशनल कॉन्फ्रेंस की बात नहीं करेंगे बल्कि हम पीपल्स कॉन्फ्रेंस की बात करेंगे, पीडीपी की बात करेंगे, बीजेपी की बात करेंगे। आपका इल्जाम है कि आज तक इन सियासतदानों ने बड़ी बड़ी कुर्सियों पर रहकर लोगों के काम नहीं किए। डिस्ट्रिक्ट डेवलपमेंट अगर हम देखेंगे, यहाँ पर जो है जिले के लिए कोई डेवलपमेंट नहीं की गई है, आपका ये मानना है? हाँ, मेरा यही बात है कि जो हमारा ये हायमा है, आज ये हमारा कस्बा हायमा जो है तकरीबन 1300-1400 वोट है। ये हमारे गांव में तकरीबन आज देखो इनका कोई ठिकाना नहीं मिल रहा था। जिसके घर में ये जाएंगे वहां मीटिंग करेंगे, क्योंकि ये जो 30 साल 40 साल का नेशनल कॉन्फ्रेंस में जो वर्कर था वो उधर से निकला और वो उसने पीसी में ज्वाइन कर दिया। कि कारण क्या है? इन्होंने खाली झूठ वादे किया उन लोगों के साथ। कल एक बात, परसों दूसरे बात। हमारा गांव देखो, ये कस्बा हायमा पिछड़ा हुआ इलाका हो गया, ये बहुत गरीब इलाका है। यहाँ लोग झोपड़ियों में बैठ रहा था। जो भी सियासतदान या सियासी पार्टी फिर आपके पास आएंगे जिले कुपवाड़ा में या आपके हायमा में, आपका क्या रहेगा वो अमल के आप कौन से काम उनसे लेने के लिए वादे करेंगे? बस लोगों का काम, और कुछ नहीं काम। मतलब कौन सा काम? लोगों का काम होना है। ये हम नहीं बताएंगे कि आप हमारे को नौकरी देंगे, हमें पता है नौकरी लाएंगे नहीं। कौन डेवलपमेंट चाहे जिससे आपके लोगों को फायदा मिलेगा? हमारे को चाहिए यहाँ पर बहुत अच्छे खूबसूरत जगह है, टूरिस्ट प्लेस है, यहाँ तमिलनाडु है, ये यहाँ पर जिसको बोलता है ये पांडीदोस है, मनीगा है। वहाँ अगर टूरिस्ट आएंगे, यहाँ जो लड़के हैं, बेकार लड़के हैं, वो उसमें एडजस्ट हो जाएंगे, उनको बेचारों को फायदा मिलेगा, वो ड्रग्स से वापस आएंगे और गलत काम से वो बच जाएंगे। नाजरीन, ये थे हमारे साथ एक समाजी कारकुन के जो जिले कुपवाड़ा के हमें इलाके से ताल्लुक रखने वाला शेख अब्दुल क़य्यूम, जो कि आप लोग सब इसको जानते होंगे। इन्होंने जो बात की यहाँ पर हमारे सामने, जो इन्होंने बात रखी, बहुत ही अच्छी बात रखी कि अगर डेवलपमेंट के लिहाज से जिले कुपवाड़ा की बात की जाए तो मुख्तलिफ इदारों को जब हम देखते हैं तो यहाँ ऐसा लगता है कि डेवलपमेंट के लिहाज से अगर सबसे पीछे है वो जिला कुपवाड़ा और हायुमा है। इसी मकसद को लेकर आज इन्होंने हमारे साथ बात की कि आने वाले जो सियासतदान होंगे उनको क्या करना चाहिए, या अगर हम मुख्तलिफ डेवलपमेंट की बात करेंगे, हमें कौन सी डेवलपमेंट चाहे, टूरिस्ट प्लेस कहाँ कहाँ चाहिए, यहाँ हमें अस्पतालों की जरूरत है, यहाँ हमें रिसीविंग स्टेशनों की जरूरत है, यहाँ हमें फिल्ट्रेशन प्लांटों की जरूरत है, यहाँ हमें इंडस्ट्रीज की जरूरत है, ताकि जो यूथ है जो आज ड्रग में, इस लानत में मुलव्वस है, वो वापस आएंगे, अपने प्लेटफॉर्म पे वो काम करेंगे, वो अपना रोजगार कमाएंगे, ताकि उनको फायदा मिलेगा, ताकि इन बुरी आदतों, बुरी चीजों, ड्रग्स जैसे ये जो है बाकी चीजें जो है नशीली चीजें, इनसे बाज आकर वो यूथ फिर से काम करेगा और फिर से अपने जो है आमदनी के लिए काम करेगा, अपने घर बार को चलाने के लिए काम करेगा, अपने माँ बाप को चलाने के लिए काम करेगा। दीजिए इजाजत, तब तक के लिए भट्ट अल्ताफ को